یہ میری شریک حیات ہے۔ باؤ جی، میں جھکے گا نہیں۔ تیٚلہِ ما چھَس لٲر؟ صاحب تیٚلہِ ٲس۔ کر فون۔ یا بلایا لگے۔ اَسہِ ہا گٔے غلطی، مگر میون معصوٗم فون چھُ دَپان، وٕچھِو، ژٕ لاے اَسہِ، مگر میٲنِس فونَس ہا گٔے یہِ بلایا لگے۔ ہیلو۔ السلام علیکم۔ یورٕ کوٚرتھٕ غلط فون۔ بہٕ حظ چھُس بُشراہَس فرٛٮ۪نٛڈ۔ بہٕ زانَکھ تٔمۍ سٕنٛدۍ سٲری فرٛٮ۪نٛڈ۔ ژٕ کُس چھُکھ؟ ہے، أمۍ سٕنٛدِ سکوٗلہٕ حظ نیوٗ مےٚ راتھٕے ایڈمِشن۔ تہٕ أزکہِ پٮ۪ٹھ لٔجی ژھٹھ ژھٹھ۔ ہے، ژھٹہٕ ژھٹہٕ لٔج حظ میٛانٮ۪ن تہٕ چانٮ۪ن دُشمنن۔ سُہ دُشمن چھُ آمژٕ۔ ہے، بہٕ حظ گوٚوُس خدمت گار۔ بوز یہِ اکھ شہرٕ کہِ، یہِ مکٲرۍ لگے بیٚیہِ کٲنٛسہِ ہاوٕنۍ، مےٚ نہٕ کینٛہہ۔ نتہٕ کیٛاہ کرکھ ژٕ؟ زندے والے مسلہٕ۔ یِم چھے رایہِ، یہِ چھے مےٚ زنان۔ اَسہِ چھُ قسم کوٚرمُت، یہ میری شریک حیات ہے۔ باؤ جی، میں جھکے گا نہیں۔